دوٚپمَے ہسا، آز درٛاے أسۍ واریاہ کٲلۍ خانٛدرٕ پتہٕ چکرس۔ اَدٕ ژےٚ کَتہِ ٲسٕے میٛٲنۍ فِکِر زانٛہہ؟ ژٕ نِوُتھ مےٚ چکرس، ژےٚ کوٚرُتھ مےٚ دۄہَے گرسٕے منٛز کرٛنٛجُن۔ تَتھ سا کر وۄنۍ ژھۄپہٕ، وۄنۍ چھِ وَتہِ پٮ۪ٹھ شور لاگُن۔ یہِ بٔچی سۭتۍ چھِ، یہِ کیٛاہ سونٛچہِ؟ مٔمی، مٔمی، مےٚ دِ کیل۔ رَٹ کھےٚ کیل۔ گوٚبرا، ما کھےٚ یہِ کیل، یہِ گٔیے نا مٔکٕر، بہٕ دِمے ژےٚ بدل کیل۔ یہِ کیٛازِ گٔے مٔکٕر؟ بوز سا گوٚبرا، یُس چیٖز پتھر چھُنا پٮ۪وان، سُہ لگہِ نہٕ تُلُن، سُہ چھُ گژھان موٚکُر۔ پاپا، پاپا، یہِ ما تُلُن۔ کیٛازِ؟ تُہۍ ٲسِو نا وٕنی وَنان، یہِ چیٖز پَتھر چھِ پٮ۪وان، سُہ گوٚژھ نہٕ تُلُن، سُہ چھُ گژھان موٚکُر، أسۍ اَنو نٔو مٔمی۔ کیٛاہ؟ کیٛاہ؟